بسم اللہ الرحمن الرحیم۔ یہِ چھُ ترٛیٚیِم درس۔ الساعة۔ ساعہ مُراد چھِ تَتٮ۪ن أمۍ سُنٛد گٔر۔ یعنی یُس گٔر لاگان چھُ وقت وٕچھنہٕ خٲطرٕ، یہِ چھِ مُراد۔ ساعہ چھِ وَنان وقتہٕ کِس ژیٖہِس تہِ۔ ساعہ چھِ وَنان قیامتَس تہِ۔ تہٕ یہِ ساعہ چھِ وَنان کَتھ؟ گھنٹَس تہِ۔ اَتھ اَندَر چھُ دراصل یہِ یُس زَن وقت چھُ، یعنی وٕچھان چھِ أسۍ کَتھ پٮ۪ٹھ؟ یعنی گَرِ پٮ۪ٹھ، تہٕ یہِ ہیٚچھناونہٕ یِوان۔ فی الساعة عقربان۔ ییٚتٮ۪ن چھِ یہِ دَپان، گَرِ منٛز چھِ آسان زٕ مٔہۍ، یعنی یِم اَتھ آسان چھِ کٕم؟ یعنی مٔہۍ آسان گَرِ، اَکھ چھُ آسان گھنٹہٕ خٲطرٕ، بیٛاکھ مِنٹہٕ خٲطرٕ، بعضے بیٛاکھ آسان ترٛیٚیِم کَمہِ خٲطرٕ؟ سیکنڈ خٲطرٕ۔ تہٕ عقرب چھِ تَتھ وَنان۔ عقرب گوٚو کیٛاہ؟ تہٕ سُے، یعنی یُس اَتھ سٕژَن آسان چھِ کَتھ؟ گَرِ۔ تہٕ عقرب چھِ وَنان بِچھوٗ یُس آسان چھِ، بِچھ، جانوَر یُس ٹۄپھ دِوان چھِ، تَس تہِ چھِ وَنان عقرب۔ مگر ییٚتٮ۪ن چھِ عقرب مُراد کُس ہیوٗ؟ یعنی یُس گَرِ آسان چھِ موٚہ، تہٕ أتھۍ مٔہِس، یعنی وَنان چھِ عقرب۔ دَپان گَرِ ہسا چھِ آسان زٕ مٔہۍ، عقرب کبیر، بوٚڑ موٚہ، و عقرب صغیر، تہٕ بیٚیہِ لۄکُٹ موٚہ۔ العقرب الصغیر للساعات، لۄکُٹ موٚہ چھُ آسان کٕمَن خٲطرٕ؟ گھنٹَن خٲطرٕ۔ والعقرب الکبیر للدقائق، بوٚڑ موٚہ چھُ آسان مِنٹو خٲطرٕ۔ حامد سأل اخاه، حامدن پرُژھ پننِس بٲیِس، کم الساعة الآن یا رضی، یعنی کم الساعة، کٔژ، یعنی بجے چھِ وٕنکیٚنَس۔ مُراد کیٛاہ وَنو؟ یعنی کٔژ، کم الساعة کیٛاہ گوٚو مُراد؟ کٔژ بجے الآن وٕنکیٚنَس یا رضی، اے رضی۔ رضی چھُ جواب دِوان، لا اعلم یا اخی، بہٕ چھُس نہٕ زانان اے میانہِ بایا۔ کیف اعرف الوقت بالساعة، کِتھ پٲٹھۍ زانہٕ بہٕ وقت وٕچھُن؟ کَمہِ ذٔریعہٕ؟ گَرِ ہِنٛدِ ذٔریعہٕ۔ یعنی گَرِ سۭتۍ کِتھ پٲٹھۍ ہٮ۪کہٕ بہٕ وقت وٕچھِتھ؟ علمنی، علم گوٚو ژٕ ہیٚچھناو، نی گوٚو کیٛاہ؟ مےٚ۔ علمنی۔ حامدٌ، حامد چھُ وَنان، هذا حسن، یہِ چھُ ٹھیٖک۔ معرفة الوقت بالساعة سهلة، وقتٕچ زانکٲری، وقت زانُن گَرِ ہِنٛدِ ذٔریعہٕ چھِ آسان۔ تتعلم سريعا، تتعلم، ژٕ ہیٚچھکھ یہِ سريعا جلدی۔ انظر إلى هذه الساعة، وٕچھ ژٕ یَتھ گَرِ کُن۔ أمِس چھِ وَنان العقرب الكبير على رقم 12۔ بوٚڑ موٚہ ہسا چھِ کٔژَن پٮ۪ٹھ؟ 12 پٮ۪ٹھ۔ والعقرب الصغير على رقم 1۔ تہٕ یُس زَن لۄکُٹ موٚہ چھُ، یہِ چھُ کَتھ پٮ۪ٹھ؟ أکِس پٮ۪ٹھ۔ یہِ چھُ قۄدرٔتی، اگر أسۍ گٔر بَناوو، گَرِ ییٚمہِ ساتہٕ آسہِ لۄکُٹ موٚہ أکِس پٮ۪ٹھ، بوٚڑ موٚہ آسٮ۪س کَتھ پٮ۪ٹھ؟ 12 پٮ۪ٹھ۔ أسۍ وَنو تَمہِ ساتہٕ کٔژ بَجے؟ 1۔ گوٚو ییٚتٮ۪ن چھُ وَنان أمِس الساعة الآن 1۔ وٕنکیٚنَس چھُ وقت کوتاہ؟ 1 بجے۔ اَمہِ پَتہٕ وَنان چھُ العقرب الكبير على رقم 1۔ دَپان چھُس، یُس زَن بوٚڑ موٚہ چھُ، یہِ ہسا چھُ کَتھ پٮ۪ٹھ؟ أکِس پٮ۪ٹھ۔ أکِس رقمَس پٮ۪ٹھ، یعنی 1۔ أسۍ ہٮ۪کو بَنٲیِتھ تہِ، اگر یہِ گٔر بَناوو۔ یَتھ منٛز چھِ یہِ وَنان گۄڈٕنیتھٕے ووٚن أمِس یہِ کہِ یُس زَن گۄڈٕنِکِس منٛز بوٚڑ موٚہ ہسا آسہِ کَتھ پٮ۪ٹھ؟ 12 پٮ۪ٹھ۔ لۄکُٹ موٚہ ہسا آسہِ کَتھ پٮ۪ٹھ؟ أکِس پٮ۪ٹھ۔ یہِ چھُ پَتہ ییٚمہِ ساتہٕ یِژھ کَتھ آسہِ، تَمیُک مطلب گوٚو کٔژ بجے؟ 1 بجے۔ پَتہٕ چھِ یہِ دوٚیِم چیٖز وَنان أمِس، دَپان چھُس، العقرب الكبير على رقم 1۔ بوٚڑ موٚہ ہسا چھُ کَتھ پٮ۪ٹھ؟ أکِس پٮ۪ٹھ۔ گوٚو 5 مِنَٹ چھِ گٔمٕتۍ تیٚلہِ توٚتُے۔ والعقرب الصغير على رقم 1۔ تہٕ لۄکُٹ ہسا چھُ کَتھ پٮ۪ٹھ؟ أکِس پٮ۪ٹھ۔ حالانکہ ییٚمہِ ساتہٕ 5 مِنَٹ برونٛٹھ یہِ پَکہِ، یہِ آسہِ نہٕ أکِس پٮ۪ٹھ کِہیٖنۍ۔ یہِ آسہِ أکِس نزدیٖک، أکِس آسہِ نزدیٖک، زٕ نِش آسہِ دوٗر، یعنی أکِس تہٕ زٕ درمیان آسہِ۔ بہرحال، أمۍ چھُ وۄنۍ اَتٮ۪ن تقریٖباً اوٚنمُت، یہِ اَتٮ۪ن ووٚنمُت کہِ تَمیُک مطلب گوٚو، اگر زَن یہِ أکِس نِش چھُ، یورٕ چھُ بوٚڑ موٚہ تہِ یَتھ پٮ۪ٹھ، گوٚو 5 مِنٹہِ پٮ۪ٹھ 1۔ گوٚو ییٚتٮ۪ن چھُ أمِس وَنان یہِ تَوَے، دَپان چھُ، الساعة الآن، وٕنکیٚنَس چھُ وقت 1 و5 دقائق۔ دوٚپنَس، 1 بجے بیٚیہِ 5 مِنَٹ۔ مُراد گوٚو 5 مِنٹہِ پیٚٹھۍ 1۔ ییٚلہِ و آسہِ، یہِ چھُ جوڑُن اَتھ بیٚیہِ۔ مثلاً، واحدة گوٚو 1 ٲسۍتھٕے۔ و5 دقائق، بیٚیہِ کٔژ؟ 5 مِنٹ۔ گوٚو 5 چھِ کھالُن اَتھ ییٚمہِ ساتہٕ و آسہِ۔ پَتہٕ چھُ وَنان العقرب الکبیر علی رقم 2، بوٚڑ مۄہ ہسا چھُ 2 پٮ۪ٹھ، بوٚڑ مۄہ چھُ 2 پٮ۪ٹھ۔ گوٚو ییٚتٮ۪ن چھُ بوٚڑ مۄہ۔ العقرب الصغیر علی رقم 1، تہٕ یُس زَن یہِ لۄکُٹ مۄہ چھُ، یہِ چھُ 1 پٮ۪ٹھ۔ گوٚو گٔے 10 مِنٹ گُزریمٕتۍ بیٚیہِ، گوٚو 10 مِنٹہِ پٮ۪ٹھ اَکھ۔ دوٚپنَس الساعة الآن، وٕنکیٚنَس چھُ وقت 1، 1 بجے و10 دقائق، بیٚیہِ 10 مِنٹ، گوٚو 10 مِنٹہِ پٮ۪ٹھ۔ اَمہِ پَتہٕ چھِ وَنان أمِس العقرب الصغیر علی رقم 1، لۄکُٹ مۄہ ہسا چھُ کَتھ پٮ۪ٹھ؟ 1 پٮ۪ٹھ۔ والعقرب الکبیر علی رقم 3، تہٕ یُس زَن یہِ بوٚڑ مۄہ چھُ، یہِ چھُ کَتھ پٮ۪ٹھ؟ 3 پٮ۪ٹھ۔ گوٚو تَمیُک مطلب کیٛاہ گوٚو؟ یہِ گژھِ تیٚلہِ 15 مِنٹہِ پٮ۪ٹھ۔ یا وَنو أسۍ سیوٚدُے 1:15۔ یا وَنو سیوٚدُے أسۍ کیٛاہ؟ 1:15۔ یہِ چھِ وَنان أمِس الساعة الآن، وٕنکیٚنَس چھِ بجامژٕ 1:15۔ وٕنکیٚنَس چھِ بجامُت کیٛاہ؟ 1 بجے بیٚیہِ ژوٗرِم حِصہٕ۔ گوٚو نا سُے؟ یعنی ژوٗرِم حِصہٕ، تِکیٛازِ 15 مِنٹ چھِ گھنٹَس آسان کٔژِم حِصہٕ؟ ژوٗرِم حِصہٕ۔ دَپان چھُس 1:15۔ تہٕ 1 بجے بیٚیہِ بجے ژوٗرِم حِصہٕ گوٚوس بیٚیہِ۔ تَمیُک مطلب گوٚو تیٚلہِ بجے 1:15۔ اَمہِ پَتہٕ چھُ وَنان العقرب الصغیر عند رقم 1۔ دَپان چھُس لۄکُٹ مۄہ ہسا چھِ تہٕ 1 نزدیٖک، 1 نِش، یہِ چھِ عند۔ کیٛازِ حقیٖقتَس منٛز چھِ ییٚمہِ ساتہٕ یہِ 12 پٮ۪ٹھ بوٚڑ مۄہ آسہِ، تیٚلہِ آسہِ برابر لۄکُٹ مۄہ کُنہِ پٮ۪ٹھ۔ اگر نہٕ وۄنۍ تہِ آسہِ کِہیٖنۍ، یہِ آسہِ اورٕ یورٕ ڈٔلِتھ، تیٚلہِ اگر یہِ یعنی ڈٔلِتھ آسہِ ہنا پَہَن، تیٚلہِ آسہِ یہِ عند، نزدیٖک کُنہِ چیٖزَس۔ مطلب اگر یہِ مثلاً یوٚتُن آسہِ نزدیٖک کَتھ؟ 1۔ ییٚلہِ پَتہٕ ڈۄڈِ ہیوٚر ہیوٚر کھسہِ، یہِ گژھِ کَتھ نزدیٖک؟ یہِ گژھِ 2۔ ییٚمہِ ساتہٕ وۄنۍ 1 تہٕ 2 درمیان آسہِ، وٕچھان چھِ 1:30 زَن آسان بَجیمٕژ، لۄکُٹ مۄہ آسہِ برابر بینہ یَتھ 1 تہٕ کَتھ؟ 2 درمیان، بِلکُل۔ گوٚو یعنی یہِ چھِ تَمے اعتبارٕ تہِ وَنان، وۄنۍ لوٚگ یہِ وَننہِ تَوَے، وۄنۍ لوٚگ یہِ ڈَلنہِ تھوڑا علاوٕ علاوٕ یہِ مۄہ۔ کُس؟ لۄکُٹ مۄہ تہِ ڈَلہِ نہٕ۔ دوٚپُس، العقرب الصغیر عند رقم 1، تہٕ لۄکُٹ مۄہ ہسا چھُ، سُہ ہسا چھُ 1 نزدیٖک، والعقرب الکبیر علی رقم 4، تہٕ یُس بوٚڑ مۄہ چھُ، سُہ ہسا چھُ کَتھ؟ 4 پٮ۪ٹھ۔ گوٚو 20 مِنٹہِ پیٚٹھۍ۔ گوٚو یہِ گژھِ 20 مِنٹہِ پیٚٹھۍ۔ گوٚو اَتٮ۪ن وَنو أسۍ یہِ 1، الساعة الآن، وٕنکیٚنَس بجے 1، 1 بجے، و20 دقیقة، بیٚیہِ کٔژ مِنٹ؟ 20 مِنٹ۔ ٹھیٖک؟ اگر وۄنۍ 20 مِنٹ چھُ آسان اَمیُک ثُلُث تہِ، یہِ ہیٚکہِ أمِس ؤنِتھ تہِ، 1 و، یہِ وَنہِ أمِس والثلث۔ یعنی تَمہِ وۄنۍ گوٚو سُہ چھُ گژھان تھوڑا کَمٕے پَہَن چھُ یِوان سُہ استعمال کرنہٕ، تہٕ تِکیٛازِ ترٛیٚیِم حِصہٕ تہٕ ژوٗرِم حِصہٕ چھِ یِوان، یِتھ پٲٹھۍ أسۍ چھِ کران۔ آ، یہِ چھُ عام استعمال چھِ تِم 20 مِنٹہِ پیٚٹھۍ وۄنۍ۔ دوٚپنَس وٕنکیٚنَس چھِ 20 مِنٹہِ پیٚٹھۍ، یعنی 1 بجے تہٕ 20 مِنٹ۔ اَمہِ پَتہٕ ووٚنُس العقرب الصغیر عند رقم 1، لۄکُٹ مۄہ چھُ 1 نزدیٖک، والعقرب الکبیر علی رقم 5، تہٕ بوٚڑ مۄہ ہسا چھُ 5 پٮ۪ٹھ۔ یہِ چھُ أمِس ییٚتہِ پٮ۪ٹھ ہاوان، 5 مِنٹہِ پٮ۪ٹھ اکھ، 10 مِنٹہِ پٮ۪ٹھ اکھ، 1:15، 20 مِنٹہِ پٮ۪ٹھ۔ وۄنۍ چھُس یہِ 5 نِش تھاوان یہِ بوٚڑ مۄہ۔ دَپان چھُس الساعة الآن، وٕنکیٚنَس بجے 1، 1 بجے، و25 دقیقة، بیٚیہِ 25 مِنٹ۔ گوٚو اَتہِ توٚر فِکرِ 1 بجے 25 مِنٹ۔ اَمہِ پَتہٕ وَنان چھِ أمِس العقرب الصغیر عند رقم 1، لۄکُٹ مۄہ چھُ 1 نزدیٖک، والعقرب الکبیر علی رقم 6، تہٕ یُس بوٚڑ مۄہ چھُ سُہ ہسا چھُ کَتھ پٮ۪ٹھ؟ تہٕ اَتٮ۪ن یعنی یُس یہِ اَمہِ ووٚن أمِس یہِ، 6 نِش چھُ بوٚڑ مۄہ، اَتٮ۪ن آسہِ نہٕ اَمہِ ساتہٕ یہِ عند 1 کینٛہہ۔ یہِ آسہِ بینہ، یعنی یہِ آسہِ بینہ، یعنی 1 تہٕ بیٚیہِ آسہِ و2، یعنی یہِ آسہِ ہُتھ تہٕ یَتھ کیٛاہ؟ درمیان۔ بہرحال أمۍ چھُ یہِ عند کوٚرمُت استعمال یہِ، تہٕ بہرحال نزدیٖک چھُ یہِ ہُتھ تہِ تہٕ نزدیٖک چھُ یہِ یَتھ تہِ۔ تہٕ اَمے اعتبار ووٚن أمِس یہِ عند اَتھ نِش چھُ۔ دوٚپُس، الساعة الآن، وٕنکیٚنَس ہسا بجے واحدة و نصف، 1 بجے تہٕ بیٚیہِ نصف گھنٹہٕ۔ تَمیُک مطلب کیٛاہ گوٚو؟ 1:30 بجے۔ اَمہِ پَتہٕ چھِ وَنان أمِس یہِ العقرب الصغیر بین رقم 1 و2، یعنی 1 تہٕ 2 درمیان ہسا چھِ لۄکُٹ مۄہ، تہٕ والعقرب الکبیر علی رقم 7، تہٕ بوٚڑ مۄہ چھُ کَتھ پٮ۪ٹھ؟ یَتھ پٮ۪ٹھ۔ کَتھ پٮ۪ٹھ؟ 7 پٮ۪ٹھ۔ أسۍ کیٛاہ وَنو وٕنکیٚنَس؟ أسۍ وَنو یا 35 مِنٹہِ پیٚٹھۍ اَکھ، نَتہٕ وَنو 25 مِنٹہِ کَم زٕ۔ کیٛاہ وَنو؟ 35 مِنٹہِ پیٚٹھۍ اَکھ، نَتہٕ کیٛاہ وَنو؟ 25 مِنٹہِ کَم۔ ییٚتٮ۪ن چھِ وَنان أمِس یہِ الساعة الآن، تہٕ وٕنکیٚنَس چھِ 1، 1 بجیمٕژ، و35 دقیقة، بیٚیہِ 35 مِنٹ۔ العقرب الصغیر، اگر وۄنۍ آسہِ اِنسانَس ہورٕ کَمٕے کَرُن، تیٚلہِ چھُ الا لاگُن۔ تہٕ الا لاگُن، مگر تیٚلہِ چھُ لاگُن کوٗتاہ؟ 25 مِنٹ۔ کیٛازِ؟ سوائے 25 مِنٹ۔ تَمیُک مطلب گوٚو وُنہِ چھِ یعنی اَتھ 25 مِنٹ۔ مگر سۭتۍ کیٛاہ یی لاگُن تَتھ؟ تَتھ یی زٕ لاگنہٕ۔ یعنی تَمیُک مطلب گوٚو زٕ چھِ کٔژِ مِنٹہِ کَم؟ 25 مِنٹہِ کَم۔ اَمہِ پَتہٕ چھِ وَنان أمِس العقرب الصغیر علی رقم 2، تہٕ لۄکُٹ مۄہ یُس زَن چھُ، یہِ ہسا چھُ کیٛاہ؟ یعنی 2 پٮ۪ٹھ۔ والعقرب الکبیر علی رقم، أسۍ وَنو نہٕ 2 پٮ۪ٹھ آسہِ نہٕ یہِ کینٛہہ۔ ییٚتٮ۪ن چھُ یہِ، یُس یہِ لیوٗکھمُت چھُ العقرب الصغير على رقم، اَتہِ لیکھِو تُہۍ بیٚیہِ العقرب الصغير تہٕ کیٛاہ؟ بين رقم۔ یعنی اَتہِ گژھِ آسُن بين اصلی یا عند۔ کیٛاہ گژھِ آسُن؟ عند۔ عند۔ تِکیٛازِ یہِ گژھِ نہٕ نتہٕ صحیح کینٛہہ۔ دَپان چھُس العقرب الصغير على رقم 2۔ تہٕ یہِ ہسا چھِ، گوٚو، اَتھ وَنو أسۍ عند۔ کیٛاہ ہٮ۪کوس لگٲیِتھ؟ عند۔ عند۔ بلکہِ اَتٮ۪ن چھُ کَرُن تہِ عند، تِکیٛازِ یہِ گژھِ نہٕ اَتٮ۪ن صحیح کینٛہہ۔ العقرب الصغير عند 2، تہٕ لۄکُٹ موچھ چھُ دۄن نزدیٖک، کیٛازِ وۄنۍ گژھِ یہِ دۄن نزدیٖک۔ ڈۄڈس تام اوس یہِ برابر سینٹرس، بين۔ اوٚتام، تَمہِ برونٛٹھ اوس یہِ عند کیٛاہ؟ واحد، أکِس اوس یہِ۔ تَمہِ پتہٕ کَتھ گژھِ یہِ نزدیٖک؟ عند 2۔ گوٚو ییٚتٮ۪ن چھُ سیوٚد یی۔ العقرب الصغير عند 2، تہٕ لۄکُٹ موچھ چھُ دۄن نزدیٖک۔ والعقرب الكبير على رقم 8، بوٚڑ موچھ چھُ کَتھ پٮ۪ٹھ؟ ٲٹھس پٮ۪ٹھ۔ اَتھ کیٛاہ بَنہِ؟ 41 دقيقة۔ اکھ تہٕ بیٚیہِ کیٛاہ؟ 40 مِنٹ۔ یہِ چھُ أمِس سورُے 5-5 مِنٹہِ پَتہٕ ہاوان گۄڈٕ۔ اَمہِ پَتہٕ چھُ وَنان العقرب الصغير عند رقم 2۔ یہِ کیٛاہ، اَتھ چھُنہٕ ٹھیٖک کوٚرمُت۔ یہِ چھُ، اَتٮ۪ن چھُ ٹھیٖک کوٚرمُت أمۍ۔ لۄکُٹ مو ہسا چھُ دۄن نزدیٖک۔ والعقرب الكبير على رقم 9۔ تہٕ بوٚڑ مو یُس چھُ، سُہ ہسا چھُ نَوَس پٮ۪ٹھ۔ گوٚو الساعة الآن، وٕنکیٚنَس کٔژ بجے؟ وٕنکیٚنَس ووٚن نہٕ أمۍ وۄنۍ کینٛہہ، 1:45 مِنٹ۔ وۄنۍ کیٛاہ کوٚر أمۍ؟ 2، 2 بجے، إلا الربع، سوائے ژوٗرِم حصہٕ۔ گوٚو ژوٗرِم حصہٕ کم۔ ییٚلہِ إلا کرو، تیٚلہِ چھُ والُن۔ ییٚلہِ و کرو، تیٚلہِ چھُ کھالُن تیٖتیٛاہ مِنٹ۔ گوٚو ییٚتہِ ووٚن أمِس، یِتھ پٲٹھۍ اِنگلِش منٛز تہِ چھُ، پاسٹ تہٕ بیٚیہِ ٹُو۔ چھِنہ وٕچھان أسۍ؟ تَتہِ تہِ پاسٹ یِم گُزریمٕتۍ ییٖتیٛاہ مِنٹ، ٹُو ییٚلہِ آسَن، تیٚلہِ وَنو وُنہِ چھِ تیٖتیٛاہ مِنٹ بَجنَس۔ گوٚو یہِ چھُ تِتھَے پٲٹھۍ یَتھ منٛز تہِ۔ اَمہِ پَتہٕ چھُ وَنان العقرب الصغير، تہٕ دَپان چھُس، یُس زَن یہِ کُس چھُ، لۄکُٹ مو چھُ، یہِ چھُنہٕ على رقم کِہیٖنۍ، بیٚیہِ تہِ کیٛاہ یی اَتھ؟ عند۔ اَتٮ۪ن تہِ یی عند۔ الرقم الصغير عند رقم 2، تہٕ العقرب الصغير، لۄکُٹ مو چھُ تہٕ دۄن نزدیٖک، والعقرب الكبير على رقم 10، تہٕ یُس زَن بوٚڑ مو چھُ، سُہ ہسا چھُ 10س پٮ۪ٹھ۔ گوٚو الساعة الآن، وٕنکیٚنَس بجے، 2، 2 بجے، إلا 10 دقائق، سوائے 10 مِنٹ، یعنی 10 مِنٹہِ کم۔ العقرب الصغير، اَمہِ پَتہٕ وٕچھان بیٚیہِ لۄکُٹ مو ہسا چھُ عند رقم 2، اَتٮ۪ن تہِ یی کیٛاہ؟ عند۔ عند اصلی۔ حالانکہ وۄنۍ ہیٚکہِ واریاہ نزدیٖک گژھُن۔ عند رقم 2، لۄکُٹ مو چھُ کَتھ؟ دۄن نزدیٖک۔ والعقرب الكبير على رقم 11، تہٕ بوٚڑ مو چھُ 11ن پٮ۪ٹھ۔ الساعة الآن، وٕنکیٚنَس ہسا بجے، 2، وٕنکیٚنَس بجے 2، إلا 5 دقائق، سوائے 5 مِنٹ، یہِ 5 مِنٹ چھِ کم۔ اَمہِ پَتہٕ چھِ وَنان أمِس یہِ، العقرب الصغير على رقم 2، لۄکُٹ مو ہسا چھُ 12ن پٮ۪ٹھ، دۄن پٮ۪ٹھ، والعقرب الكبير على رقم 12، تہٕ بوٚڑ مو چھُ 12ن پٮ۪ٹھ، اَمہِ وِزِ بَجَن بِلکُل 2۔ دوٚپنَس، الساعة الآن 2، دوٚپنَس، وٕنکیٚنَس چھِ وقت کٔژ؟ 2 بجے۔ تماماً، مُکمل، بالضبط، درست، پوٗرٕ سیٹ گژھِ۔ برابر۔ آ، ضبط کیٛاہ وَنو أسۍ؟ برابر کیٛاہ؟ درست، بِلکُل، یعنی مُکمل 2 بجے۔ اَمہِ پَتہٕ یُس وۄنۍ أمۍ یہِ ووٚن أمِس، اوٚتام گٔنٛزروو أمۍ أمِس اَکہِ پٮ۪ٹھٕ 5 مِنٹہِ پٮ۪ٹھ اَکھ، 10، 15، برابر یوٚت۔ وۄنۍ گٔنٛزرایہِ نہٕ یہِ ہر أکِس یہِ چیٖز یہِ کِہیٖنۍ۔ وۄنۍ گٔنٛزرایہِ یہِ سیوٚدُے وۄنۍ۔ العقرب الكبير على رقم 12۔ بوٚڑ مو ہسا چھُ کَتھ پٮ۪ٹھ؟ 12ن پٮ۪ٹھ۔ والعقرب الصغير على رقم 3۔ لۄکُٹ مو چھُ ترٛیَس پٮ۪ٹھ۔ تیٚلہِ کٔژ بجے؟ الساعة الآن 3۔ تیٚلہِ بجے کٔژ؟ 3 بجے۔ یِتھَے پٲٹھۍ چھُ وَنان پَتہٕ أمِس برٛونٛہہ کُن یہِ، یعنی لۄکُٹ مو کَتھ پٮ۪ٹھ چھُ؟ بوٚڑ مو آسہِ تھایہِ ہمیشہِ کَتھ پٮ۪ٹھ؟ 12سٕے پٮ۪ٹھ۔ گوٚو، ییٚمہِ ساتہٕ ژورَن پٮ۪ٹھ آسہِ کُس؟ لۄکُٹ مو، تَمہِ وِزِ آسَن الساعة الآن 4۔ یِتھَے پٲٹھۍ 5، 6، 7، 8، 9۔ اَمہِ پَتہٕ چھِ وَنان أمِس یہِ، العقرب الكبير على رقم 12۔ بوٚڑ مو ہسا چھُ کَتھ پٮ۪ٹھ؟ 12س پٮ۪ٹھ۔ العقرب الصغير على رقم 10۔ تہٕ لۄکُٹ مو یُس چھُ، سُہ چھُ کَتھ پٮ۪ٹھ؟ 10س پٮ۪ٹھ۔ الساعة الآن 10۔ اَمہِ وِزِ آسَن قُدرتی 10۔ اَمہِ پَتہٕ چھِ أمِس وَنان یہِ، العقرب الصغير على رقم 11۔ لۄکُٹ مو چھُ کَتھ پٮ۪ٹھ؟ 11س پٮ۪ٹھ۔ تہٕ بوٚڑ مو کَتھ چھُ؟ 12سٕے پٮ۪ٹھ۔ دوٚپنَس، تَمہِ وِزِ کیٛاہ چھُ؟ الساعة الآن 11۔ تَمہِ ساتہٕ کٔژ بجے؟ 11 بجے۔ اَمہِ پَتہٕ ووٚنُس، العقرب الصغير على رقم 12۔ لۄکُٹ مو ہسا چھُ کَتھ پٮ۪ٹھ؟ 12س پٮ۪ٹھ۔ بوٚڑ تہِ کَتھ پٮ۪ٹھ چھُ؟ 12سٕے پٮ۪ٹھ۔ دوٚپنَس، تَمہِ وِزِ کوٗتاہ آسہِ؟ الساعة الآن 12۔ تَمہِ ساتہٕ آسہِ کوٗتاہ؟ 12 بجے۔ گوٚو، اَتٮ۪ن ووٚن أمۍ، یعنی مُکمل طور یہِ کَتھ کہِ یُس زَن اَتٮ۪ن ووٚن أمۍ ٹایم کیٛاہ چھُ۔ اَمہِ پَتہٕ وٕچھِو تُہۍ برٛونٛہہ کُن یہِ تمریٖن گۄڈٕنِچ، كم عقربا في الساعة؟ کۭتیٛاہ مٔہۍ چھِ کَتھ منٛز؟ گَرِ منٛز۔ كم رقما في الساعة؟ کٔژ رقم چھِ آسان گَرِ منٛز؟ رقم مُراد چھِ یِہوٚے، اَکھ، زٕ، ترٛےٚ، ژور، گِنتی۔ كم الساعة الآن؟ وٕنکیٚنَس کٔژ بجے چھِ؟ یعنی یہِ چھُ وٕچھان أمِس، یہِ وٕنکیٚنَس، یہِ ہیٚکیٛاہ ؤنِتھ یہِ ٹایم؟ كم تكون الساعة؟ دوٚپنَس، کۭژاہ آسَن بجیمژٕ؟ عند صلاة الفجر، فجر نمازِ وقتہٕ۔ یا کٔژ بجن تَمہِ ساتہٕ؟ فجر وقتہٕ، فجر نمازِ وقتہٕ۔ کم تکون الساعة، کٔژ آسَن بجیمژٕ تَمہِ ساتہٕ؟ عند صلاة الظہر، ظہر کہِ نماز کہِ وقتہٕ۔ کم تکون الساعة، کٔژ بجن تَمہِ ساتہٕ؟ عند صلاة العصر، کَمہِ ساتہٕ؟ عصر نمازِ کہِ وقتہٕ۔ کم تکون الساعة عند صلاة المغرب، مغرب نمازِ وقتہٕ کٔژ آسَن بجیمژٕ؟ یعنی کٔژ بجن؟ کم تکون الساعة، کٔژ بجن؟ عند صلاة العشاء، عشاء نمازِ وقتہٕ۔ کم تکون الساعة عند غروب الشمس، تہٕ کٔژ آسَن بجے تَمہِ ساتہٕ، ییٚمہِ ساتہٕ کیٛاہ گژھِ؟ آفتاب غروب، یعنی لوسہِ۔ اَمہِ پتہٕ چھِ تمریٖن دوٚیِم، قرأت کتابا واحدا، مےٚ ہسا پٔر اکھ کِتاب۔ اگر یہِ خٲلی وَنہِ قرأت کتابا، تیٚلہِ تہِ ترِ ہے اَسہِ فِکرِ، اَکٕے ٲس۔ قرأت کتابین اثنین، مےٚ ہسا پرِ کٔژ؟ زٕ کِتاب۔ یہِ چھِ پتہ کہِ کتابان ییٚمہِ ساتہٕ مثنیٰ آسہِ، تہٕ یعنی دۄن خٲطرٕ کتابانہِ، ییٚمہِ ساتہٕ اَتھ زبر پیٚیہِ ہے، یعنی اگر عام آسہِ ہے اَتٮ۪ن، مثلاً اَتٮ۪ن آسہِ ہے صرف کُس؟ اَتٮ۪ن آسہِ ہے اَکٕے کِتاب، اَسہِ وٕچھ تَمہِ ساتہٕ چھِ یِوان کتاباً، اَتھ چھِ یِوان نصب زبر۔ مگر اَتٮ۪ن چھِ قرأت کتابین، چھِ أسۍ پَتھ کُن وٕچھمُت۔ یعنی مثنیٰ ہَس یِوان چھِ زبر کَمہِ سۭتۍ؟ یا تہٕ نوٗن سۭتۍ۔ یعنی یا چھِ یِوان تَمہِ ساتہٕ قرأت کتابین، کتابانی یی نہٕ کینٛہہ، تیٚلہِ کیٛاہ یی؟ کتابین۔ قرأت کتابین اثنین، مےٚ ہسا پرِ زٕ کِتاب۔ قرأت ثلاثة کتب، مےٚ ہسا پرِ ترٛےٚ کِتاب۔ قرأت أربعة کتب، مےٚ ہسا پرِ ژور کِتاب۔ یہِ چھُ دراصل عدد تہٕ معدوٗد وَنان بیٚیہِ، یُس أسۍ پَتھ کُن وُچھ۔ قرأت خمسة کتب، مےٚ ہسا پرِ پانٛژھ کِتاب۔ قرأت ستة کتب، مےٚ ہسا پرِ شےٚ کِتاب۔ قرأت سبعة کتب، مےٚ ہسا پرِ ستھ کِتاب۔ قرأت ثمانية کتب، مےٚ ہسا پرِ ٲٹھ کِتاب۔ قرأت تسعة، تہٕ مےٚ ہسا پرِ کیٛاہ؟ یعنی تسعة کتب، مےٚ ہسا پرِ نو کِتاب، یا ووٚننس أو عشرة کتب، یا 10 کِتاب۔ طالعت، مےٚ کوٚر مُطالعہ۔ طالع کیٛاہ گوٚو؟ طالع، یعنی مُطالعہ ہسا کوٚر۔ طالع یطالع۔ طالع یطالع۔ مطالعة۔ مطالعہ، یعنی یتھ کیٛاہ؟ مصدر۔ تہٕ اگر وۄنۍ امر آسہِ بناوُن، تیٚلہِ کیٛاہ بنٮ۪س؟ طالع۔ یعنی تَمہِ ساتہٕ بنٮ۪س امر۔ طالعت، مےٚ ہسا کوٚر مُطالعہ مجلة واحدة، اکہِ رسالُک۔ اتٮ۪ن اوٚن نہٕ مونث، پٮ۪ٹھ کَنۍ انان کتابا واحدا، ژٕ کیٛاہ انان؟ مذکر۔ طالعت مجلتين، مےٚ ہسا کوٚر مُطالعہ دۄن رسالن ہُنٛد۔ طالعت ثلاث مجلات، مےٚ ہسا کوٚر مُطالعہ ترٛٮ۪ن رسالن ہُنٛد۔ طالعت أربع مجلات، مےٚ ہسا کوٚر مُطالعہ ژورن رسالن ہُنٛد۔ طالعت خمس مجلات، مےٚ ہسا کوٚر مُطالعہ پانٛژن رسالن ہُنٛد۔ طالعت ست مجلات، مےٚ ہسا کوٚر مُطالعہ شٮ۪ن رسالن ہُنٛد۔ طالعت سبع مجلات، مےٚ ہسا کوٚر مُطالعہ ستن رسالن ہُنٛد۔ طالعت ثماني مجلات، مےٚ ہسا کوٚر مُطالعہ ٲٹھن رسالن ہُنٛد۔ طالعت تسع، مےٚ ہسا کوٚر کیٛاہ؟ تسع مجلات یا أو عشر مجلات، مےٚ ہسا کوٚر مُطالعہ نَوَن یا 10 رسالن ہُنٛد۔ اَتھ منٛز چھِ عدد تہٕ معدوٗد ہاوان یہِ کِتھ پٲٹھۍ یی، تہِ وٕچھ أسۍ پَتھ کُن یہِ عدد تہٕ معدوٗد کِتھ پٲٹھۍ یی اَتھ منٛز، یعنی کِتھ پٲٹھۍ چھِ یِوان سُہ عدد مُخٲلِف تَتھ یُس زَن، یعنی کِتھ پٲٹھۍ یی مُخٲلِف، کَمہِ ساتہٕ یی موٲفِق، تہِ وٕچھ اَسہِ أڑ ہنا، تہٕ اِنشاء اللہ پَتہٕ وٕچھو أسۍ باقٕے۔